ہا؟ بڑیا ژیٖرا گژھِ۔ ہے، ووٚنمَے یا زُو درٛاکھا، بیٚہہ تا 2 مِنٹَن بیٚہہ ییٚتٮ۪ن۔ ژیٖرا گژھِ بَلا۔ ہے، کینٛہہ نہ چھُنہٕ پَرواے، سُلہِ ہا چھُکھ زیادٕ نیران۔ ہا، دُکانَس چھُنہٕ پھَش وَش پٮ۪وان کَرُن سُلے۔ ہے، یَتھ ہا چھےٚ سردی تہِ آز۔ ہتا لالا، تَنہٕ اوسُس کار ژھانٛڈان، وۄنۍ ہا سوٗز رۄبَن کار۔ ہے، یہِ ہا سَمکھیوم یہِ عبدالغفار۔ ہے، دَپان اوسُم دُکانَس چھے خۄدایَن کٔرمٕژ گرٛکھ۔ ہے، ژےٚ چھُیا باسان چَلان چھُ؟ ہے لالا، شُکُر تَس خۄدایَس کُن۔ آز ہا چھِ نٔیی نٔیی خریٖدار تہِ یِوان۔ ہے، یہِ ہا گوٚو واریاہ اَصٕل۔ ہے، وۄنۍ ہا کٔرۍ زِ اَکھ کٲم۔ ہے، یِمَن غریٖبَن ہا ٲسۍ زِ رحم بِچارَن کَران۔ ہے، پانَس چھے پَتہ اَسہِ کِژھ غریٖبی چھےٚ تُجمٕژ۔ ہے، باسان بہٕ ہا نیرَے۔ سۄے اُمید۔ ہے، یہِ ہا تھٲیزِ یاد۔ بہٕ ہا نیرَے وٕنکٮ۪س۔ مےٚ ہا چھُ تٔمِس وعدٕ کوٚرمُت۔ ہے، کینٛہہ نہ چھُنہٕ لالا۔ ہے، تِم ہا پٮ۪ٹھٕ یوٚکُن چھُ، ہے، پٮ۪ٹھٕ ہا تِم سفید پوش بِچار۔ ہے، کینٛہہ نہ چھُنہٕ لالا۔ آ، مےٚ تھٲیزِ عزت۔ ہے، مےٚ چھےٚ باسان یہِ پھِر میون۔ ہے، نہ سا یہِ پھِر نہٕ میون۔ ہے، میٛانہِ خۄدایہِ۔ ہے، أمِس تھٲیزِ وَتہِ وَتہِ نظر۔ ہے، یہِ کٔرۍزٮ۪ن کامیاب۔ أمِس دیٖزِ بہار، میٛانہِ خۄدایہِ۔ وارٕ وَتہِ تھٲیزٮ۪ن۔ میون دعٲے خٲر چھِ أمِس۔ عرفان، آز چھُنہٕ تُہۍ کٲنٛسہِ کُن وٕچھٲنی حظ۔ اَدٕ وۄنۍ کیٛاہ ضروٗری چھا کٲنٛسہِ کُن وٕچھُن؟ تُہۍ چھِو نہٕ وٕچھٲنی کٲنٛسہِ کُن۔ یا وَنیو نا پٔتمہِ لَٹہِ کیٛاہ تام مےٚ۔ بوز فلک، تہِ نے گژھِ نہٕ، تہِ نے بَنہِ نہٕ۔ کیٛازِ بَنہِ نہٕ ییٚلہِ تُہۍ کوٗشِش کٔرِو؟ نہ، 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 نہ۔ بوز فلک، وقت چھُنہٕ ہیوٗ روزان۔ اَمہِ برٛونٛہہ اوسُس بہٕ اَکہِ قٕسمہٕ، وٕنکٮ۪س بَنیٛاس بیٛاکھ۔ کیٛازِ اَمہِ برٛونٛہہ اوسُس بہٕ آسان لفنٛگَن یِتھ پٲٹھۍ وۄتھان تہٕ پھیران۔ وۄنۍ دیُت رۄبَن کار، وۄنۍ چھُ پٮ۪وان پنٛنِس کارَس واتُن۔ خاص کر بیٚیہِ چھُ مےٚ پَنُن مول۔ مٲلِس وَرٲے ییٚلہِ بہٕ کانٛہہ تہِ قدم تُلہٕ، سُہ مول میون کیٛاہ سونٛچہِ؟ سُہ میون مول چھُ آسان ژھایَن تہٕ گرٛایَن وٕچھان مےٚ۔ بیٚیہِ تہِ خاص کر چون تہٕ میون رِشتہٕ ہیٚکہِ نہٕ گٔژھِتھ۔ عرفان، بہٕ چھُسو تۄہہِ وَنان، پَتہٕ پھیرِو۔ ہے، ہے، تَلہ گژھ کر کٲمہ کارا، کَتھٕ آیَکھ صُبحٲے بٕتھِ۔ اَمہِ وَرٲے چھے نہٕ بیٚیہِ کانٛہہ کارا۔ اَمہِ کھۄتہٕ کٔرۍ زِ گَرِ کانٛہہ کٲمہ، گَرِ بِہزِ۔ خبر کیٛاہ چھُسو وَنان۔ ہے، تَلہ نیر، باقی صُبحٲے مےٚ اَنٛگہٕ۔ اَکھ کَتھ تھٲیزِ یاد، پَتہٕ پَشتاوَکھ۔ اَدٕ سا، اَدٕ سا، رَٹ سا سِگریٹ زٕ۔ نیر سا، نیر سا۔ مےٚ گٔے چاکلیٹ۔ تیٚلہِ کیٛاہ کھٮ۪کھ؟ بہٕ کھٮ۪مہٕ چاکلیٹ۔ رَٹ سا چِنٛگم پانٛژھ۔ اَدَے۔ بہٕ کھٮ۪مہٕ۔ تیٚلہِ کیٛاہ کھٮ۪کھ؟ مےٚ وَن یہِ کیٛاہ۔ ہے گوٚبرا، ہے، یہِ دُکان چھا ٹھیٖک چلان؟ ہے، مےٚ چھُ أمِس ؤنِتھ تھوٚومُت۔ ہے، نہ، نہ ٲسۍ نہٕ پونٛسہٕ تہِ رَٹان، ییٚلہِ نہٕ پونٛسہٕ آسٮ۪کھ آسان، وۄزُم تہِ ٲسٮ۪کھ دِوان۔ ہے، یہِ ہا گوٚو پَنُن دُکان، جمشید دُکان چھُ یَتھ ناو، بوٗزتھا؟ ہے، یہِ ہا چھُ تُہٕنٛدِ خٲطرٕ مےٚ ترٛوومُت۔ وَلہ، ژٕ کیٛاہ کَرنہِ آکھ یور؟ مےٚ کَتہِ چھُ گَرِ یِوان آے، ژےٚ وَرٲے چھےٚ مےٚ لَگان؟ ہے، مےٚ کُس چھُ ژےٚ وَرٲے، ہا؟ ہے، مےٚ ہا چھُکھ ژٕ اَکھ۔ ہے، اَہَن لالا، ٹھیٖک ہا چھُ۔ ہے، مےٚ نہ چھُنہٕ ژےٚ وَرٲے یِوان آے۔ مےٚ وَن تہٕ مےٚ اَکھ کَتھ۔ ہے، نہ ما ژےٚ کَران خۄش بِچارٕ۔ ہے لالا، ہے، بہٕ ہسا یِم خۄشی کَران۔ ہے، یِمَن ہا چھِ مےٚ پٮ۪ٹھ ناز۔ ہے، وٕچھ مال، خۄدایَن ہا کٔر برکت۔ اَہَن۔ غریٖبی ہا وُچھتن۔ ہے، اَہَن، دُکان ہا چھُ واریاہ اَصٕل۔ وٕچھ مال کوتاہ چھُ۔ ہے، اَہَن، آ، ہے، بہٕ ہا چھُس یَتھ منٛز خۄش۔ یہِ ہا چھِ سٲرٕے گژھِ مےٚ کَرُن یٲری، بوٗزتھا؟ ہے، اَہَن لالا، ہے، سۄ غریٖبی نہ روٗز نہٕ۔ ہے، وٕچھتھا غریٖبی کیٛاہ ٲس اَسہِ؟ ہے، اَہَن لالا۔ ہے، خۄدایا گژھِ مےٚ کَرُن آباد، بوٗزتھا؟ ہے، اَہَن لالا۔ ہے، بیٚیہِ ہا گژھِ مےٚ روزُن ژٕ ٹھیٖک، بوٗزتھا؟ ہے، اَہَن لالا۔ بہٕ نیرَے۔ اَدٕ ہا نیر۔ مےٚ چھُ یوٚتام گژھُن۔ نیر، نیر، وَلہ بہٕ نیرٕ ہور تام سۭتۍ۔ اما خبر عرفان کیٛاہ کران یپٲرۍ؟ عرفان! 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 عرفان، کتھ بوٗزِو؟ ہے، ہے، کتھٕ لٔجِکھ بلاے میانہِ۔ ہتا یپٲرۍ ہے پکان چھُکھ، تپٲرۍ چھکھ ژٕ آسان۔ ہے، ژےٚ چھُے کارا وارا کانٛہہ؟ تۄہہِ کۭتیاہ آلو کٔرۍ مےٚ، تُہۍ کیٛازِ نہٕ بوزان؟ آز چھُو تۄہہِ کھوٚتمُت۔ ہے، مےٚ کَمیُک کھسہِ؟ کران ہے ٲسٕکھ کٲم، پنٕنۍ کٲم کٔرزِ۔ کتھ لٲج تِم کرٛٮ۪کھ کرٛٮ۪کھ کرنہِ۔ اگر مےٚ ہمساے وٕچھن، دپن ظٲہرٕ کِنۍ خۄدا دِیِن نجات کیٛاہ تام، پانہٕ ؤنۍ چھُکھ چلان کیٛاہ تام۔ مےٚ چھِ تۄہہِ کتھٕ زٕ وننہِ، تُہۍ بِہِو أکِس مِنٹس پتھر۔ ہے، مےٚ کیٛاہ چھےٚ چانہِ کتھٕ بوزنہِ؟ بوٗزِو تُہۍ، کتھٕ زٕ چھےٚ وننہِ، تُہۍ بِہِو پتھر أکِس۔ ہے، مےٚ نہ چھَنہٕ کتھٕ بوزنہِ، چانہِ کتھٕ بوزنہِ۔ بِہِو پتھر۔ وۄنۍ کیٛاہ چھُے وَنُن؟ ہتا اگرے ہمساے وٕچھن، صُبحن دِنن نہٕ کوچہِ کِنۍ پکنہٕ۔ خاص کر مول، مٲلِس گژھٮ۪م ہارٹ فیل۔ عرفان، مےٚ چھُ چون تیوٗت محبت۔ ہے بوزی، فلک، ژٕ چھکھ اصل کوٗر۔ وٕچھِ، اگرے ییٚتٮ۪ن لُکھ وٕچھن نے، تِم آے سونٛچن بدل۔ مےٚ نَے گژھِ نہٕ کینٛہہ، مگر چٲنِس عزتس ہے گژھِ بے عزتی۔ وٕچھے، خاص کر چون تہٕ میون رشتہٕ نَے ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ عرفان، مےٚ منٛز کیٛاہ کٔمی باسیو تۄہہِ؟ ہتے، ژےٚ منٛز نَے چھَنہٕ کٕہٕنۍ کٔمی۔ ژےٚ اللہ تعالیٰ ہن چھُے دیُتمُت یُتھ حُسُن، مگر مےٚ ہے گژھِ پرابلم۔ ہتے، میٲنۍ مٲلۍ تہِ چھےٚ کٲنٛسہِ زبان دِژمٕژ۔ بہٕ ما ہٮ۪کہٕ تٔمۍ سٕنٛدِس مٲلۍ سٕنٛدِس تَتھ وعدس ڈٔلِتھ؟ اگرے سُہ مول بوزِ، یہِ مٲلۍ کھۄنہِ کھۄنہِ چھُس روٚچھمُت۔ اگرے سُے میون مول وٕنکٮ۪س بوزِ، میون لڑکہٕ چھُ یِتھ کٔنۍ، تٔمِس میٲنِس مٲلِس کُس حال گژھِ؟ تَوَے چھُسے وَنان، چون تہٕ میون رِشتہٕ نہ وۄنۍ گژھِ نہٕ۔ ما کر پننِس عزتس بے عزت۔ عرفان، وٕچھ مےٚ کوٗتاہ محبت چھُ تُہُنٛد۔ بہٕ کھٮ۪مو زہر، بہٕ کھالو پان نکھس۔ ہتا ژےٚ ہسا ہے بٕے اَتھِ۔ ہتے بہٕ اوسُس پنٕنۍ دۄہ کڑان عٲش آرامٕے۔ ہتے مےٚ چھے پتہ مےٚ یی مُصیٖبت بٕتھِ۔ ہے گژھِ کرِ یادِ خۄدا۔ یہِ تھٲیزیو یاد، بہٕ کھٮ۪مو نہٕ زہر، بہٕ کھالو پان بٕتھِ۔ ہے، مےٚ کَتہِ کھالَکھ پان بٕتھِ؟ مےٚ کَتہِ کھالَکھ ژٕ پان مَٹہِ؟ زہر چھی کھیوٚن، گژھ کھٮ۪تہٕ۔ کَتھ تُلُکھ ٹٮ۪نشَن؟ ہتے مےٚ دوٚپ، آز چھا آتھوار، آز نیرٕ ہا بہٕ چکرَس۔ مےٚ چھا پَے، مےٚ یی بٕتھِ ڈٲگی۔ وٕچھ، مےٚ کوٗتاہ کال گوٚو تۄہہِ زارٕ پار کران، مےٚ چھِ تیٖتیٛاہ لٔڑکہٕ نَتہٕ وَنان۔ ہے، مےٚ چھا تَس چٲنِس زارٕ۔ مےٚ چھُ تُہُنٛد محبت۔ ہے، اَمہِ محبتہٕ ورٲے چھُنہ ژےٚ بیٚیہِ کانٛہہ کارا؟ ہاں؟ گژھِ أمِس ماجہِ مٲلِس کٔرزِ گرِ کٲم۔ تَتھ چھے پیٚمٕژ محبت بٮ۪مٲرۍ۔ مےٚ چھِ کٲم کران کران تہِ ژٕے یِوان بوزنہٕ۔ سۄ چھِ ژےٚ یِوان پٔزۍ پٲٹھۍ ملکٕلۍ موت۔ بیٚہہ خۄدایَس حوالہٕ، بیٚہہ، بیٚیہِ ترٛٹھ۔ گرِ کٔرزِ کامہِ ژور۔ بوز عرفان، کَتھ ہا وَنے۔ بہٕ تہِ کرٕ نہٕ کٲنٛسہِ سۭتۍ، مگر ژےٚ تہِ دِمے نہٕ کٲنٛسہِ سۭتۍ کرنہٕ، یہِ تھٲیزِ یاد۔ ہے، تَلے گژھ بیٚہہ۔ ہے، بیٚہہ۔ فیروز، ٹھیٖک چھُکھا؟ آ، ٹھیٖک پٲٹھۍ، اَصٕل۔ اَصٕل پٲٹھۍ ہا؟ گَرِ چھا سٲری ٹھیٖک؟ آ، شُکُر خۄدایَس۔ ژٕ کوٚت درٛاوُکھ؟ بہٕ درٛاس یُکنُے، باغَس کُن ہا درٛاس۔ بہٕ، گَرِ چھا سٲری ٹھیٖک؟ آ، ٹھیٖک ہا، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ بہٕ اوسُس چون نمبر ژھانٛڈان۔ کیٛازِ، خٲرٕے چھا؟ اَہَن، خٲرٕے ہا چھِ۔ توتہِ وَن۔ بہٕ کَرٕ آسُن نمبر تہٕ، مگر بہٕ اوسُس چون نمبر ژھانٛڈان ضروٗری۔ وَن ژٕ مےٚ ییٚتی کیٛاہ؟ وٕچھ نا، یہِ عرفان چھُنا؟ عرفان سۭتۍ حظ اوسُس بہٕ زبردستی کران، ہا؟ بوٗزتھا ژٕ؟ تہٕ اَتہِ گٔے کٲم، أمۍ دیُت مےٚ دھوکہٕ۔ اچھا۔ وۄنۍ چھِ ژےٚ میٛٲنۍ کٲم اَکھ کَرٕنۍ۔ وَن ژٕ کیٛاہ چھُ کَرُن؟ مان ژٕ، یہِ چھےٚ کٲم کَرٕنۍ، عرفانٕنۍ زِندگی گٔژھ تباہ گژھٕنۍ۔ عرفانٕنۍ زِندگی گژھِ تباہ گژھٕنۍ؟ آ۔ یہِ ژٕ پَتہٕ وَنَکھ نا، بہٕ کَرٕ تی۔ فلک، ژٕ چھَکھ پوٚز وَنان؟ اَہَن، پوٚز ہا چھَسے وَنان۔ یہِ نَے پَتہٕ وادَس ڈَلَکھ۔ نہ، بہٕ نَے ڈَلہٕ نہٕ وادَس۔ مےٚ چھُے ژےٚ ووٚنمُت، اگر ژٕ میٛٲنۍ کٲم کَرَکھ نا، یہِ ژٕ وَنَکھ نا، تہِ کَرٕ بہٕ چانہِ خٲطرٕ۔ چانہِ خٲطرٕ ہا کَرٕ بہٕ دُنیاہَس پان۔ ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے کَرُن؟ یُس یہِ عرفان چھُنا، أمۍ دیُت مےٚ دھوکہٕ، مگر أہٕنٛز زِندگی چھےٚ ٹوٹل تباہ کَرٕنۍ۔ مگر یہِ نَے پَتہٕ وادَس ڈَلَکھ۔ نہ، بہٕ نَے ڈَلہٕ نہٕ وادَس۔ ژےٚ ووٚنُے نا مےٚ، یہِ ژٕ مےٚ وَنَکھ، بہٕ کَرٕ تی پَتہٕ۔ بوٗزِ؟ بہٕ یِمَے ژےٚ وۄنۍ سۭتۍ۔ بہٕ نَے زانہٕ ہا نہٕ یہِ کٲم کَرٕنۍ کینٛہہ، بہٕ نَے زانہٕ ہا نہٕ یِمَن پیٖرَن گژھُن کینٛہہ، مگر چانہِ موٗجوٗب نَے، چانہِ موٗجوٗب کَرٕ بہٕ دُنیاہَس پان۔ پَکھ بہٕ یِمَے ژےٚ پیٖرَس نِش سۭتۍ۔ پٮ۪ٹھ پورِ چھُ بیٚہوان پیٖر اَکھ ہا، سُہ بیٚہناوِ أمِس دۄن دۄہَن منٛز زنٛگَے۔ اَدٕ وَل تیٚلہِ مےٚ سۭتۍ۔ أمِس چھُنہ کار چَلان، دُکان چھُس نہ چَلان۔ دُکان۔ زبردست۔ أمِس چھُ نوبہٕ کھوٚتمُت تَمے دُکانُک۔ أمِس چھُنہ زبردست دُکان چَلان۔ یا گژھِ بیٚچھنَس واتُن، بیٚچھنَس ہا بیٚچھنَس گژھِ واتُن۔ تہٕ مےٚ ہاوُن تیٚلہِ پیٖرَس، نیرو وَل۔ پَکہِ ژےٚ پَکہِ۔ شوٗرَس پٮ۪ٹھ تہِ۔ بہٕ سا یُس بہٕ زُو وَندَس۔ ہے خان صٲبا، کِہیٖنۍ چھُنہٕ پَرواے، اَتھ ہا کَرٕ بہٕ چون مال گژھِ۔ وعلیکُم۔ وۄتھ رَٹ ژٕ، یہِ تھٲیزِ گانَس منٛز۔ وۄتھ، مےٚ آے مہمان اورٕ۔ ژٕ نیرُس، ژٕ نیرُس، نیرُس۔ اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ کیٛاہ مسلہٕ چھُ؟ کیٛاہ دٔلیٖلہ دربارہ چھُ؟ میٛانہِ وَننٕچ نہ آسن پیٖر صٲب ضروٗرتھٕے، یہِ حظ بَنیو تۄہہِ پانَے وۄنۍ۔ چلو ٹھیٖک گوٚو۔ وَن سا کیٛاہ دٔلیٖلہ ٲس؟ وَن سا کیٛاہ دٔلیٖلہ چھے ژےٚ؟ وَن سا۔ بہٕ حظ ٲسٕس لَو کران أکِس لٔڑکَس سۭتۍ۔ ٹھیٖک ہے گوٚو۔ تٔمۍ دیُت مےٚ دھوکہٕ تہٕ میٛٲنۍ کٲم چھِ، تٔمِس گوٚژھ گژھُن یہِ تَلُک پٮ۪ٹھ، تٔمِس گوٚژھ زِندگی گژھٕنۍ تباہ۔ ہے، مےٚ چھِ ناوٕے تَلُک پٮ۪ٹھ پیٖر، سۄے کَرَن بہٕ نابوٗد، کَرَن بہٕ نابوٗدٕے۔ بہٕ وٕچھَس، ناو کیٛاہ چھُس؟ وَن سا، ناو کیٛاہ چھُس؟ سُہ چھُ ناو عرفان احمد مٔلِک۔ عرفان احمد مٔلِک۔ اچھا، ماجہِ کیٛاہ چھُس ناو؟ زینا۔ زینا۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ حظ ناو فلک جان۔ فلک جان۔ افسوٗس، افسوٗس۔ ہے، یہِ نہ سا گژھی، یہِ نہ سا گژھی نہٕ۔ ہے، پیٖر صٲب، بَلاے لَگو۔ نہ، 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 یہِ رِشتہٕ گژھی نہٕ کِہیٖنۍ۔ بَلاے لَگو۔ یہِ چھُنہٕ، مےٚ چھَنہٕ کِتاب ہاوٲنی یہِ رِشتہٕ سپدِ۔ مےٚ نہ حظ چھُنہٕ وۄنۍ تُہُنٛد کِہیٖنۍ، بہٕ کَرٕ، مےٚ چھُ یُتُے تُہُنٛد، بہٕ کَرٕ، سُہ گوٚژھ گژھُن تباہ۔ تٔمۍ چھُ نوٚوُے نوٚوُے دُکان ترٛوومُت، تٔمِس گوٚژھ نہٕ ٹوٹل سُہ چَلنُے۔ ہے، سۄے گٔے میٛٲنۍ کٲم۔ ہے، مےٚ چھِ وَنٲنی تَلَکھ پٮ۪ٹھ پیٖر، مگر اَکھ چیٖز چھُے نا تَتھ منٛز، اَتھ لَگہِ نا خرچی، اَتھ چھُ لَگان مال۔ یہِ مہ حظ ہےٚ ژٕ ٹٮ۪نشَن، ییٖتۍ پونٛسہٕ لَگَن تیٖتۍ حظ دِمہٕ بہٕ۔ ژٕ مہ ہےٚ پَرواے، مےٚ حظ چھِ یِہوٚے کٲم، مےٚ حظ چھِ وَنٲنی تَلُک پٮ۪ٹھ پیٖر۔ بہٕ ہاے کَرَس تَلُک پٮ۪ٹھ۔ بوٗزتھا؟ ژٕ کَرَکھ نا کٲم؟ وَن حظ، بوٗزتھا؟ وَن حظ۔ ژٕ اَن پیٖر صٲبَس سِگریٹ ڈیٚبیا نیٚبرٕ کَنہِ۔ بہٕ حظ اَنہٕ پانَے، مےٚ حظ چھِ پونٛسہٕ۔ ہے، رَٹہٕ پونٛسہٕ۔ نہ حظ، مےٚ حظ چھِ، بہٕ حظ اَنہٕ پانَے۔ نیر تیٚلہِ اَن ژٕ سِگریٹ ڈیٚبیا پیٖرَس سۭتۍ۔ بہٕ کَرٕ أمِس سۭتۍ کَتھ تام، ٹھیٖک چھُنا؟ ژٕ کری کٲم، رَٹہِ یہِ۔ صٲب، مےٚ حظ أنۍ۔ دَپا ژٕ آکھا اَمے ساتہٕ، جلدی آکھا ژٕ۔ مےٚ دوٚپ ژےٚ لگی گٲنٛٹہٕ کھنٛڈ۔ بہٕ حظ گوس یوٚتُے، بہٕ حظ گوس نہٕ بۄن کینٛہہ بازر کینٛہہ۔ چلو ٹھیٖک چھُ۔ یَتھ کیٛاہ چھُ پیٖر صٲب ہے، کران؟ یَتھ ہے دِزِ ژٕ نار۔ تٔمِس ہے گژھِ أنٛدری نار وۄتھُن، نار۔ وۄتھُن حظ گژھِ، ضروٗری گژھِ۔ ژِنہِ مٔنٛگٕر ہے گژھٮ۪س، ژِنہِ مٔنٛگٕر۔ رَٹہِ یہِ بیٛاکھ تٲویٖز شریٖف۔ یَتھ ہے چھِ کَرٕنۍ کٲم، ژٕ ہے وٕچھ زِ گاڈ، گاڈٕ وول چھُنہ آسان، گاڈٕ وول۔ اہن حظ۔ گاڈٕ۔ رحیٖم گاڈٕ حظ چھِ یِوان یَپٲرۍ۔ آ، بِلکُل، تٔمۍ سٕے ہٮ۪کھ گاڈ اَکھ۔ یہِ ہے بٔرۍ زِ گاڑِ ہِنٛدِس شِکمَس منٛز۔ ٹھیٖک حظ چھُ۔ پَتہٕ ہے بٔرۍ زٮ۪س پٮ۪ٹھٕ کَفَن۔ بوٗزتھا سا؟ یِم کوٗتاہ چھِ پَتہٕ کَرٕنۍ؟ پَتہٕ ہے کَرَکھ کٲم، پَتہٕ نِکھ یہِ مقبرَس پٮ۪ٹھ، یہِ ہے کَرَکھ دَفَن تَتہِ۔ بوٗزتھا؟ ٹھیٖک حظ چھُ۔ سُہ ہے گژھِ زِندگی تَلَے دَفَن۔ بوٗزتھا؟ ٹھیٖک چھے؟ اہن حظ، ٹھیٖک حظ چھُ۔ آ، بیٚیہِ چھے باقٕے پَیی، چھے نا؟ اہن حظ، ٹھیٖک حظ چھُ۔ یہِ باقٕے ووٚنمَے۔ ٹھیٖک حظ چھُ۔ یہِ نہٕ تَتھ ڈَلَکھ۔ نہ حظ، نہ۔ یہِ چھے برابر واضح۔ سُہ حظ چھُ برابر۔ أمِس کوٚر مےٚ زور، بوٗزتھا؟ سُہ آسہِ پریشان گوٚمُت۔ نے، نے، نے۔ مگر یورٕ آسہِ یِوان، ہا؟ ٹھیٖک حظ چھُ یِوان۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، نیرِ ژٕ؟ ہے، راتھ اَنے مٔزوٗر، تِمو تہِ چھُنہٕ کوٚرمُت راتھ کِہیٖنۍ۔ بہتر چھُ وۄنۍ پانَے گژھُن تِم پھرٛٮ۪س مۄکھ لاگنہِ۔ لالا۔ ہاں؟ ژٕ کوٚت درٛاکھ؟ ہے، بہٕ ہا گژھٕ ہور زٔمیٖنَس پٮ۪ٹھ۔ اَدٕ مٔزوٗر أنۍتھَکھ نا ژےٚ؟ ہے، أنۍمٕتۍ ہا چھِم راتھ۔ ہے، تِمو کیٛاہ چھُ کوٚرمُت اَتہِ؟ ہے، بہٕ ہا گژھٕ پانَے، بہٕ ژھٕنہٕ تِم لٲگِتھ۔ اَدٕ کینٛہہ نہ چھُ، وَلہٕ بہٕ تہِ کَرٕ، نیر ژٕ۔ کیٛاہ زانان یِم أزِکۍ جوان کٲم کرٕنۍ ہتا؟ مےٚ نہ چھِنہٕ ٹارِ کھسان یہِ کٲم۔ مۄکھٕ ژور لاجہِ موہنی راتھ دۄہس 700 رۄپیہِ نِیِن۔ تٲویٖز زالنَس تہِ چھِنہٕ یِوان وَندٕ کِہیٖنۍ، مگر زالَن ضروٗری، کیٛازِ یہِ پھسیو أمِس افروزَس سۭتۍ۔ زال سا پانہ تٲویٖز۔ او لالا۔ ہے، تہٕ بہٕ اَنے ترٛیش ہیو۔ ہے، بہٕ اَنے ترٛیش۔ ہے خدایو، ہے، یہِ کٕہٕنٛز نظر لٔجِم۔ ہے، مےٚ حظ چھُ یُتُے، ہے، مےٚ کُس چھُ أمِس وَرٲے؟ ہے، ترٛیش چےٚ تہٕ، ہے، ترٛیش چےٚ ہیو۔ ہے، اَکھ دام چےٚ تہٕ۔ ہے، یہِ نَے چھُنہٕ ترٛیش تہِ چٮ۪وان۔ ہے، أمِس کیٛاہ گوٚو، خدایو؟ ہے، اَسہِ کۄس نظر لٔج، خدایا؟ گۄڈٕ أنۍ مےٚ 100 رۄپیَس گاڈ۔ وۄنۍ چھُنہٕ ییٚمہِ 100 رۄپیُک مسلہٕ کینٛہہ۔ چانہِ موٗجوٗب کَرٕ بہٕ دُنیاہَس فان۔ وٕچھ شوٗبان کیٛاہ چھےٚ پَکان پَکان۔ کاش یہِ بَنہٕ میٛٲنۍ۔ فیروز صٲب، ٹھیٖک ہا؟ ہاں، ٹھیٖک ہے، اَصٕل پٲٹھۍ۔ ژےٚ کوٚرُتھ مےٚ ٲدۍ فون، ژےٚ بہٕ تھوٚوُتھ نہٕ۔ فون تہِ گاڈ۔ ہاں، سۄ ہا أنۍ مےٚ۔ تٲویٖز اوس ژےٚ ییٚتہِ، اوس نا؟ ہاں، سُہ تھوٚو مےٚ سورُے بَنٲیِتھ۔ تھوٚو تَتھ منٛز۔ ژٕ روز وۄنۍ ییٚتی۔ بہٕ روزٕ ییٚتی۔ بہٕ دَباوَے یہِ، ہُہ کیٛاہ چھُ مقبر، ژٕ روز ییٚتی۔ ژٕ تھٲیزِ نظر اورٕ یورٕ ما یی کانٛہہ، ہاں؟ نظرِ روٗزِ، کیٛازِ یہِ ما چھُ سہل مسلہٕ۔ فی الحال نا چھُنہٕ یَپٲرۍ کٕہٕنۍ، نیر وۄنۍ جلدی۔ وۄنۍ تھٲیزِ نظر اورٕ یورٕ ما یی کانٛہہ۔ تھاوٕنۍ نظر کینٛہہ نہ۔ یہِ نہ چھُنہٕ سہل مسلہٕ کینٛہہ۔ عرفان تَن وَنیٛامَے نا، دِل اوسُم نہٕ مانان تٲویٖز ژےٚ کَرٕنۍ کینٛہہ، مگر مجبوٗر کٔرتھَس تٲویٖز کَرنہٕ خٲطرٕ۔ بہٕ نَے چھُس نہٕ تٔمۍ سٕنٛدِ موٗجوٗب کَران، بہٕ ہا چھُس یہِ زیادٕ کَران پنٛنہِ موٗجوٗب۔ گانٛد گٔژھٕس صاف گژھٕنۍ، مےٚ تہِ گژھِ ہے وَتھ صاف۔ بہٕ چھُس تٔمۍ سٕنٛدِ موٗجوٗب زیادٕ، آز چھُس بہٕ کَران پنٛنہِ موٗجوٗب۔ اورٕ گوٚژھ نہٕ وٕچھُن کانٛہہ۔ مےٚ تہِ کٔر یہِ کامہِ ہنا۔ وۄنۍ گژھِ اَنٛد ہٮ۪تھ وُڈُن۔ یہِ بَنہِ ہے وۄنۍ میٛٲنۍ۔ پانہ وٕچھان ما چھُ کانٛہہ؟ کیٛازِ یہِ کامہِ ہن تہِ کٔر مےٚ۔ بَس وۄنۍ گژھِ گژھنی یٲژ تہٕ وۄنۍ بَنہِ ہے میٛٲنۍ۔ نیرَے وۄنۍ۔ وٕچھان چھُنہٕ کانٛہہ۔ فیروز صٲب، مۄکلو سا؟ ہے، سۄ مۄکلو مےٚ، سۄ تھٲو مےٚ۔ سۄ کٔر مےٚ یہِ، سۄ تھوٚو مےٚ قبرِ منٛز۔ کوٚرتھا فیروز صٲب دفن؟ سۄ تھٲو مےٚ دفن کٔرِتھ۔ ژٕ وٕچھ اَصٕل پٲٹھۍ کوٚرتھا نا؟ اَہَنہِ۔ یہِ اچھا، بہٕ نیرَے۔ وعدٕ میون چھُ وۄنۍ یادٕے۔ سۄ چھِ مےٚ یادٕے، ژٕ چھُکھ صرف پنٛنِس وعدَس۔ اچھا، پَکھ أسۍ نیرو۔ وَلہٕ أسۍ، اَدٕ ٹھیٖک حظ چھُ، وَلہٕ ییٚتٮ۪ن وٕچھی کانٛہہ۔ اچھا، پَکھ، پَکھ، گژھِ تیٚلہِ یورٕ گژھِ نہٕ وٕچھُن کانٛہہ۔ خۄدایا، دِلَس چھُنہٕ لَگان کِہیٖنۍ۔ وُسوٲسۍ چھِ پھٹان۔ ہے، مےٚ کیٛاہ گوٚو یہِ آز؟ مےٚ چھُنہٕ یہِ زانٛہہ گژھان۔ ہاں؟ واے خۄدایا۔ ما وٕچھُو لالہٕ۔ خۄدایا، مےٚ نہ چھُنہٕ سَمجھے یِوان گۄڈٕ۔ ہے، وُسوٲسۍ چھِ پھٹان۔ لالا۔ مےٚ نہ چھُنہٕ یہِ زانٛہہ گوٚمُت۔ او لالو، کیٛاہ چھُ کران؟ ہے، یَتھ ہا اوسُس بہٕ بیرٕ کَڑان۔ وۄنۍ یِکھا گرے کِنہٕ بہٕ یِمہٕ؟ ہے، اَہَن، بہٕ پَکَے اوٗرۍ، ٹھٔہر۔ وَلہ، وَلہ، وَلہ۔ ہے، وۄنۍ ہا پَکو یِکوَٹَے۔ ہے، مےٚ نہ چھُنہٕ گۄڈَے ہٮ۪متھٕے، مےٚ نہ دِلٕے، مےٚ حظ چھُنہٕ تَران فِکرے مےٚ کیٛاہ گوٚو آز۔ واے خۄداے۔ ہے، وَلہ بہٕ تَرٕ ییٚتھی۔ وَلہ پَکھ اَپٲری۔ ہتا لالہٕ کیٛاہ وَنَے؟ مےٚ نہ چھُنہٕ تَران فِکرے اَتھ سٲنِس دُکانَس کیٛاہ گوٚو۔ ہے، کیٛاہ خٲرٕے چھا؟ ہتا زٕ ژور پانٛژھ دۄہ وٲتۍ، خریٖدارا تہِ چھُنہٕ یِوان کٕہٕنۍ۔ ہے، ژےٚ نہ چھِنہٕ پانَس تہِ طبیعت ٹھیٖک کِہیٖنۍ، ژٕ چھُکھا پانہٕ ٹھیٖک؟ تہ کیٛاہ وَنَے، کیلَس زٕ ژور پانٛژھ پیٹہِ آسَم رَچھمٕتۍ، بیٚیہِ ٲسِم دَچھِ کرٛیڈ اَکھ زٕ رٔٹمٕتۍ، سنٛگتر کرٛیڈ اَکھ زٕ رٔٹمٕتۍ۔ ہتا مےٚ نہ چھُنہٕ تَران فِکرے۔ ہے، راتھ ہا ژاس دُکانَس منٛز، تِم حظ چھِ گٔمٕتۍ سٲری خراب، خریٖدارٕے چھُنہٕ کُنہِ کِنۍ۔ ہے، کیلَن تہٕ سنٛگترَن ژھٕنُن بَلاے۔ ہے، ژٕ چھُکھا پانہٕ ٹھیٖک؟ مےٚ نہ چھُنہٕ تَران فِکرے۔ یِم دۄہ وٲتِم، دٮ۪ماغَس فِکرے چھُنہٕ تَران، بہٕ کیٛاہ سونٛچان چھُس، کَرٕ کیٛاہ، کَپٲرۍ گژھٕ۔ دِل تہِ نہ چھُنہٕ دُکانَس منٛز لَگان کِہیٖنۍ۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، خٲرٕے چھا؟ ہے، خریٖدٲری چھَنا؟ ہے، تَلہ لالہٕ، وَلہٕ أسۍ ہا کَرو گَرِ کَتھ۔ مےٚ نہ چھُنہٕ باسٲنی بہٕ چھُس پنٛنٮ۪ن جامَن منٛز۔ مےٚ ہا چھےٚ زنٛگَن تہِ تھَرٕ تھَرٕ، کَلَس تہِ ہا چھُم دود، یَپٲرۍ چھُم سیٖنَس پٮ۪ٹھ تہِ نار وۄتھان۔ تَلہ لالہٕ، أسۍ پَکو گَرٕ۔ ہے، پَکو، أسۍ ہا پَکو گَرَے۔ مےٚ حظ چھُ باسان لالہٕ، اَسہِ ہا لٔج کٲنٛسہِ تام نظر۔ أسۍ ہا کَرو گَرِ کَتھ۔ یِتھَے لاجے مےٚ سٮ۪ل، یہِ کیٛازِ نہٕ چلان؟ کیٛاہ کرو؟ ہے، یے چھےٚ گٲڑۍ۔ لالو، گٲڑیا، گٲڑیا، ٹیٖٹ۔ او لالو، أنۍ مےٚ گٲڑۍ، لالو، لالو، لالو۔ گٲڑۍ چھکھ أنمٕژ لالن، لالن۔ یہِ چھےٚ پانے چلان۔ ووتُس ہُپٲرۍ، ووتُس یپٲرۍ۔ ٹیٖٹ۔ لالو، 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 ٹیٖٹ۔ لالن أنۍ مےٚ گٲڑۍ۔ لالا، ژٕ کیٛاہ کران؟ ہو دیو گاڑِ ووٹ، گاڑِ ہے نیری، ہا کھس کھس۔ ہے، مےٚ نا، ہے، بہٕ نا اوسُس دَپان ژٕ چلاوکھ یہِ گٲڑۍ۔ ہے، ژےٚ اَنہٕ ہا بہٕ نٔو گٲڑۍ۔ ہے، اَسہِ کٲنٛسہِ نظر لٔج یَتھ گَرَس۔ ہے، ووٚنمَے حظ زُو۔ لالو، ہو کھس گاڑِ، بہٕ دِمَے صبر۔ ہے، وَتہٕ بہٕ نِمَتھ ژٕ حکیٖمَس نِش۔ ہے، مےٚ ہا بوٗز حکیٖم چھُ أکِس جایہِ بیٚہوان۔ ہے، وَتہٕ بہٕ نِمَتھ ژٕ حکیٖمَس۔ ہے لالا، ہے ایپل ہا چھُ ایپل۔ ہے ایپل ہا، ہے کھیوٚو۔ ہے لالا، ہے یہِ چھُ ایپل۔ ہے وَتہٕ، وَتہٕ، بہٕ نِمَتھ ژٕ حکیٖمَس، ہے وَتہٕ۔ ہے وَتہٕ، ژےٚ دیٛاوناو بہٕ نَس۔ ہے لالا۔ ہے پَکو۔ ہے ژےٚ نہ چھُنہٕ کانٛہہ پَرواے۔ ہے وٲتۍ ہا۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ دٔلیٖل چھِ أمِس؟ ہے، یہِ حظ چھُ بٮ۪مار۔ کر پٮ۪ٹھ ووتُس؟ ہے، أمِس حظ چھُ، ہے، یہِ کیٛاہ حظ چھُ علاج أمِس چلان؟ أمِس حظ چھِ ییٚکیٛاہ نۄم ٹٮ۪سٹ وٮ۪سٹ تہِ کٔرِتھ سٲری۔ ضروٗری کٔڑِو یِم ٹٮ۪سٹ تُہۍ۔ ہے، کوٗتاہ کال ووت أمِس بٮ۪مار؟ ہے، أمِس حظ گوٚو واریاہ کال۔ فِکرِ نہ حظ چھُنہٕ تَران أمِس کیٛاہ دٔلیٖل گٔے۔ پٮ۪ٹھٕ نہ حظ چھُنہٕ مےٚ أمِس وَرٲے کِہیٖنۍ۔ مےٚ حظ چھُ یُتُے۔ ٹٮ۪سٹ وٮ۪سٹ چھِ سٲری کٔرمٕتۍ؟ أکِس حظ ٹٮ۪سٹ وٮ۪سٹ، تُہۍ دِیِو نظر یِمَن۔ کوٗتاہ کال ووت أمِس بٮ۪مار؟ ہے، أمِس حظ گوٚو واریاہ ٹایم، یہِ حظ اوس اَصٕل، فِکرے چھُنہٕ تَران أمِس کیٛاہ گوٚو۔ اچھا۔ دٔلیٖل کیٛاہ چھِ گژھان؟ ہے، أمِس حظ کَتھ چھِ روزان زیادٕ؟ مےٚ حظ چھُ کَلَس کَران دود، بیٚیہِ چھِ مےٚ تِتھَے شانَن، نَرٮ۪ن، زَنٛگَن دَگ۔ پرٛیشَر چھا ٹھیٖک روزان؟ اَہَن حظ، پرٛیشَر وٕچھ حظ۔ تیٚلہِ حظ یہِ کھٲلِو ہیوٚر پَہَن۔ کھٲلِو ہیوٚر پَہَن، کھٲلِو۔ تھٲیِو، تھٲیِو۔ یہِ حظ چھُ مَزٕ چٲنۍ تہِ کران، یہِ حظ چھُ اَتھٕ گرٛٹہٕ چلاوان، تٔتھۍ چھِ وَنان گٲڑۍ۔ بوٗزتھ حظ؟ اَکھ مِنٹ کٔرِو صبر۔ نہ، پریشر چھُ ٹھیٖک أمِس۔ مےٚ نہ حظ چھُنہٕ یِوان سمجھے أمِس کیٛاہ گوٚو۔ تٔمۍ ما کیٛاہ دوٚپ ڈاکٹر صٲبن ٹیسٹن ہٕنٛز؟ أکِس تُہۍ دِیِو حظ نظر۔ چھا MRI تہِ کوٚرمُت؟ اہن حظ آ، أمِس چھِ سٲری ٹیسٹ کٔرمٕتۍ۔ نہ، ٹیسٹ چھِ سٲری ٹھیٖک۔ وۄنۍ تھاوو أمِس دوا پھٔلۍ اکھ، یہِ ٲسۍ أمِس شامَس اکھ اکھ پھٔلۍ ڈیلی دِوان۔ اِنشاء اللہ الرحمٰن ہفتَس منٛز آسہِ یہِ ٹھیٖک۔ ہے، کیٛاہ کَرٕ تَس؟ باقٕے چھِنہٕ پریشٲنی۔ ہے، یہِ حظ گوٚژھ مےٚ ٹھیٖک گژھُن۔ کینٛہہ خبر چھَنہٕ، مہ ہیٚیِو کٕہٕنۍ فِکِر تُہۍ۔ ناو کیٛاہ چھُ أمِس؟ أمِس حظ چھُ عرفان صٲب ناو۔ اَدٕ حظ۔ پرہیز ورہیز ما چھُ أمِس کُنہِ؟ نہ، نہ، أمِس چھُنہٕ پرہیز ضروٗرت کینٛہہ۔ یہِ چھُ ٹھیٖک۔ أمِس چھُ وۄنۍ ٹٮ۪نشَنَس روٗدمُت یہِ۔ أمِس چھِ ٹیسٹ سٲری ٹھیٖک۔ البتہ یہِ دوا پھٔلۍ گژھٮ۪س دِنۍ، اِنشاء اللہ الرحمٰن آسہِ ٹھیٖک یہِ۔ نیٖرِو رۄبَس حوالہٕ۔ نیر حظ پُشراوَس خۄدایَس، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ دِیِو یہِ دوا پھٔلۍ اکھ اکھ ڈیلی، تہٕ ہفتہٕ پَتہٕ ہٲیزیو بیٚیہِ مےٚ۔ اَدٕ حظ، اَدٕ حظ۔ اَدٕ کیٛاہ، نیٖرِو خۄدایَس۔ ہے، ووٚنمَے حظ زُو۔ ہے، اَسہِ کٕہٕنٛز نظر لَگہِ۔ ہے، مےٚ کُس چھُ ژےٚ وَرٲے؟ پانَے یہِ ما چھُ عرفان؟ سُے عرفان، أمِس کیٛاہ دٔلیٖلہ یہِ گٔمٕژ؟ أمِس ما چھُ تٲویٖزو اثر کوٚرمُت، یِم بہٕ فلکن کرنایس أمِس تٲویٖز؟ السلام علیکم حٲج صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ وعلیکم السلام۔ اَصٕل پٲٹھۍ چھِو حظ؟ ٹھیٖک پٲٹھۍ حظ۔ أمِس کیٛاہ حظ دٔلیٖل؟ یہِ حظ چھُ بٮ۪مار۔ یہِ کوٚت چھُو نیُن؟ اَدٕ حظ ٹھیٖک حظ چھُ۔ آے خۄداے، کیٛاہ گوٚو ییٚمِس جوانَس، ہاں؟ پانَس چھُنہ صلاح، بہٕ وَنَے یِمَن آز یہِ سورُے راز۔ بہٕ منٛگہٕ یِمَن معٲفی، کیٛازِ یہِ بِچارٕ گژھِ یَلہٕ۔ حٲج صٲب، حٲج صٲب، حٲج صٲب، حٲج صٲب۔ لوٚت حظ کَتھِ حظ آسَس۔ ہے، مےٚ حظ دیٖزیو معٲفی، ہے، مےٚ۔ ہے گوٚبرا، ہے خٲرٕے چھا، ژٕ کَتھ چھُکھ مےٚ معٲفی منٛگان؟ حظ، بہٕ حظ چھُس گۄناہ گار، مےٚ دِ حظ معٲفی، حٲج صٲب۔ ہے، مےٚ ما کر گۄناہَن منٛز گیٖر، تُل تھوٚد وۄتھ۔ مےٚ دِ حظ ژٕ حٲج صٲب معٲفی۔ ہے وٕچھ ہے، مےٚ ما کر ژٕ گۄناہَن منٛز گیٖر۔ ہے، بہٕ حظ چھُس پَننُے گیٖر گوٚمُت، مےٚ حظ چھُ یہِ بَچہٕ بٮ۪مار۔ نہ حظ، بہٕ حظ چھُس سۄے کَتھ وَنان، یہِ حظ گژھِ یَلہٕ۔ حٲج صٲب، یِم گۄناہ حظ کٔرۍ مے۔ حٲج صٲب، یہِ نہ حظ چھُنہٕ حکیٖمَس نِش نیُن کینٛہہ۔ ژٕ حظ مےٚ نِش گۄڈٕ، بہٕ حظ وَنَے ژےٚ۔ بہٕ حظ ہاوَے ژےٚ گۄڈٕ۔ پَکھ حظ، پَکھ حظ، بہٕ حظ وَنَے۔ پَکھ حظ، تھاوُن حظ ژےٚ یوٚتَتھ یہِ، بہٕ حظ ہاوَے۔ ہے، بیٚہہ ییٚتٮ۪ن ژٕ آرام سان۔ بیٚہہ، بہٕ دِمہٕ نظر۔ ہے، پَکھ حظ۔ پَکھ حظ، پَکھ۔ یَپٲرۍ حظ سایڈَس پٮ۪ٹھ حظ۔ یَپٲرۍ حظ چھِ قبرٕ، یَپٲرۍ پَکھ حظ۔ بہٕ حظ ہاوَے ژےٚ۔ سایڈَس حظ، سایڈَس، اورٕ حظ چھِ قبرٕ، یَپٲرۍ حظ۔ پَکھ حظ، بہٕ حظ ہاوَے ژےٚ۔ پَکھ حظ یَپٲرۍ۔ ییٚتی حظ ہاوے مےٚ کوٚتَتھ تام۔ ہے، ژےٚ چھےٚ مغز ٹھیٖک؟ ہے، ژٕ کر حظ۔ ہے، اَتٮ۪ن کیٛاہ آسہِ؟ ژٕ کر حظ ژھۄپہٕ پَتہٕ۔ ہے، ژےٚ کوٚت اوٚنتھَس بہٕ یَتھ مقبرَس منٛز؟ ییٚتی حظ ہاویم کَتہِ تام۔ ہے، کَتھ چھُکھ ژٕ ژھانٛڈان زٔمیٖنَس منٛز؟ اَتہِ کیٛاہ آسہِ مقبرَس منٛز؟ ہے، کَتھ چھُکھ ژٕ زٲل دِوان؟ یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ ہے، تَلہ، یہِ کیٛاہ چھُ؟ ہے، أمۍ کیٛاہ اوس؟ حٲج صٲب، ژٕ وۄتھ حظ یوٚتَتھ۔ ہے، اَتھ منٛز کیٛاہ چھُ یہِ؟ مقبر منٛز حظ نیرو نٮ۪بر، پَتہٕ حظ ہُتُتھ حظ کَرو کَتھ۔ ہے، أمۍ کیٛاہ اوس کھیوٚمُت أمۍ میٛٲنۍ نیٚچِوۍ کٲنٛسہِ؟ زندگی گٔے ضایع تٔمِسٕے، ییٚمۍ نہٕ اوٚن ایٖمان تس۔ یہِ حظ گژھِ۔ زندگی گٔے ضایع تٔمِسٕے، ییٚمۍ نہٕ اوٚن ایٖمان تس۔ ہے گوٚبرا، ہے ژٕ چھُکھ گٮ۪وان۔ ہے لالا، ہے مےٚ آیہِ تھوڑا بہت سہوٗلیت۔ ہے، ژےٚ نہ چھُے نہٕ پَرواے، ہے، ژٕ ہا گژھکھ وۄنۍ ٹھیٖک۔ ہے، گوٚبرا، ہے، ترٛاو یَپٲرۍ یہِ ژٕ۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ہے، یہِ کیٛاہ چھُ یَتھ منٛز؟ یہِ حظ اوس جود۔ ہے، کٔمِس اوس یہِ جود کوٚرمُت؟ یہِ حظ اوس چٲنِس لٔڑکَس حظ۔ کٔمۍ؟ یہِ حظ اوس تھوٚمُت مےٚ۔ مگر یہِ حظ کَرنووُس بہٕ أکہِ لٔڑکی۔ کیٛازِ؟ سۄ حظ ٲس أمِس سۭتۍ حظ، سۄ ٲس أمِس چاہان زبردست حظ۔ اچھا۔ مگر أمۍ نہ حظ مون نہٕ تٔمِس کِہیٖنۍ۔ کِہیٖنۍ حظ۔ پَتہٕ حظ کوٚرُس بہٕ تٔمۍ استعمال حظ۔ تٔمۍ حظ دوٚپ پَتہٕ، "ژٕ کَر أمِس یِتھ کٔنۍ حظ تٲویٖز۔" ہے لالا، ہے آز ہا تٔرٕم کَتھ فِکرِ۔ ہے أمِس نہ تٔگی نہٕ وَنٕنۍ۔ ہتا لٔڑکی اَکھ ٲسٕم دیوانہٕ گٔمٕژ۔ ہتا ژےٚ سۭتۍ اوسُم وعدٕ کوٚرمُت، ژےٚ اوسُے وعدٕ کوٚرمُت۔ گوٚبرا، مےٚ چھِ ژےٚ کُنہِ جایہِ کَتھ گٔنٛڈمٕژ۔ ہتا سۄ ٲسٕم پَتہٕ پَتہٕ پَکان۔ اَدٕ مےٚ چھا پَے، بیٚیہِ ہا ووٚنُم تٔمۍ اَکہِ ساتہٕ، دوٚپنم، "ژےٚ تارے بہٕ فِکرِ۔" ہتہٕ مےٚ چھا پَے، مےٚ ہا کَریو تٔمِس خٲطرٕ اَصٕل۔ ہے، ووٚنُم مےٚ چھا پَے، سۄ سَمجہِ مےٚ خٲطرٕ غلط۔ ہے لوٗکو، خاص کر تُہۍ تہِ وٕچھِو، کیٛاہ چھُ بَنان أکِس گَرَس، ییٚلہِ کانٛہہ دُشمَن چھُ کَران شیطان تٲویٖز۔ کیٛاہ چھِ تٔمۍ سٕنٛدِس گَرَس گژھان، کۄس بُربٲدی چھَس گژھان، کُس جواب دی سُہ پیٖر یُس یِم تٲویٖز چھُ کَران، کُس جواب دی سُہ تہِ یُس یِم تٲویٖز اَنان تہٕ کٲنٛسہِ ہٕنٛز زِندگی چھُ بُرباد کَران۔ کھوژِو، خۄدا خوفَس کھوژِو۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر کانٛہہ بوے کینٛہہ آسہِ، اَتھ کٔرِو پرہیزگٲری، اَمہِ نِش پھِرِو باز، تِکیٛازِ پَتہٕ چھُ پانسٕے یِوان ٹاس۔ یہِ وٕچھِو تۄہہِ خاص کر خیال، کِتھ کٔنۍ اوس یہِ مول یا بوے ڈِپریشنَس منٛز گوٚمُت۔ اَمہِ منٛز چھُنہٕ نیران کِہیٖنۍ۔ کینٛہہ تہِ تِم گَرٕ، یِمَن گَرَن منٛز یہِ ڈِپریشن تہِ آسہِ، تِمَن تہِ چھُس بہٕ کَران، تِمَن بایَن نہ چھِ تِم کٲنٛسہِ خلاف آسان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، دروازِ محشرَس منٛز چھُ تمامَن حِساب دیُن۔ اَتھ کُس حِساب دِیِو تَتہِ، یُس ییٚتہِ گۄناہ کَرِ؟ باقٕے وَسَلام۔